باغِ فدک آو حضرت زہرا سلام اللہ علیہس غصب کرنہٕ۔ ییٚمہِ ساتہٕ حضرت امیر المؤمنین علیہ السلام خلافتس پٮ۪ٹھ ووت، خلیفہٕ بنیو، یِمو کیازِ دیُت نہٕ یہِ باغِ فدک پننٮ۪ن فرزندن واپس کِہیٖنۍ تہِ نہٕ؟ یِمو کیازِ دیُت نہٕ حضرت زہرا سٕنٛدٮ۪ن وارثن پنُن یہِ باغِ فدک کِہیٖنۍ تہِ نہٕ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ باغِ فدکس پٮ۪ٹھ یُس زن اہل تشیعن ہُنٛد کُلن نظریہ چھُ یہِ کہِ حضرت زہرا سلام اللہ علیہس اوس سُہ حق، یُس حق نہٕ تٔمِس دِنہٕ آو کِہیٖنۍ تہِ۔ یُس زن اہل تشیع علناً چھُ ونان کہِ یہِ حق آو حضرت زہرا سلام اللہ علیہس غصب کرنہٕ۔ ولی اتنسن چھُ اکھ سوال، یتھ سوالس ونان چھُ، یہِ چھُ ایٹم اتھ چیٖزس خٲطرٕ، یِم ونان چھِ حضرت زہرا سلام اللہ علیہس آو باغِ فدک غصب کرنہٕ۔ سُہ چھُ یہِ سوال کہِ اگر حضرت زہرا سلام اللہ علیہس خلیفہ اولن دیُت نہٕ کِہیٖنۍ تہِ نہٕ، خلیفہ دومن دیُت نہٕ کِہیٖنۍ تہِ نہٕ، خلیفہ سیومن دیُت نہٕ کِہیٖنۍ تہِ نہٕ، ییٚمہِ ساتہٕ خود امیر المؤمنین علیہ السلام خلیفہٕ بنیو، یِمو کیازِ دیُت نہٕ یہِ باغ حضرت زہرا سلام اللہ علیہس واپس کِہیٖنۍ؟ کُلن سوال چھُ یہِ پٲدٕ گژھان۔ یا یِتھے کٔنٮ۪تھ بیٛاکھ سوال، امیر المؤمنین علیہ السلام کیازِ کوٚر نہٕ کانٛہہ کلام؟ اسہِ نِش کیازِ چھُنہٕ میلان کلام حضرت علی علیہ السلام سُنٛد اتھ متعلق کہِ باغ فدک چھِ حضرت زہرا سلام اللہ علیہا سٕنٛز ملکیت؟ اتھ سوالس چھُ بررسی کرٕنۍ، اتھ سوالس چھُ جواب رٹُن۔ گۄڈٕنیتھ وٕچھو أسۍ، آیا حضرت علی علیہ السلامن کٔرا اتھ متعلق کتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ بے شک کتھ کٔرٕن۔ حضرت امیر المؤمنین علیہ السلام وٕچھان کہِ یُتھُے حضرت زہرا سلام اللہ علیہا سُنٛد حق چھُ یِوان أمِس نِش غصب کرنہٕ، یہِ گژھان مسجد منٛز حضرت ابو بکر رضی اللہ تعالیٰ عنہس نِش، أمِس پرٛژھان اتنسن کہِ اگر حق حضرت زہرا سلام اللہ علیہا سُنٛد یہِ باغ فدک چھُ، تُہۍ کیازِ چھِو نہٕ أمِس واپس دِوان؟ حضرت ابو بکر رضی اللہ تعالیٰ عنہ أمِس واپس ونان، دپان چھُس، اگر ژٕ ونان چھُکھ یہِ چھُ تٔمۍ سُنٛد حق، تُہۍ أنِو دلیٖل، تُہۍ أنِو گواہ، أسۍ دِمو تٔمِس یہِ واپس۔ حضرت علی علیہ السلام یتنسن اکھ تٲریٖخی جملہٕ فرماوان، امیر المؤمنین علیہ السلام فرماوان کہِ تۄہہِ چھُو گواہ اننٕچ ضروٗرت، کیازِ یہِ حق، یہِ باغ اوس گۄڈٕنیتھ حضرت زہرا سلام اللہ علیہا سٕنٛدِس ملکیتس منٛز۔ تُہۍ آیوٕ، تۄہہِ نیوٗ أمِس نِش یہِ باغ، نہ کہِ تٔمِس چھِ دلیٖل انٕنۍ۔ دلیٖل چھِ تٔمِس انٕنۍ یُس ادعا کرِ یہِ چھُ میون، نہ کہِ تٔمِس انٕنۍ ییٚمِس نِش یہِ گۄڈٕنیتھ آسان چھُ۔ یعنی باغ چھُ خود حضرت زہرا سلام اللہ علیہا نِش آسان۔ حکوٗمت چھِ یِوان حضرت زہراہس نِش، پیغمبر نسا چھُنہٕ پانس پتہٕ وراثت تراوان کِہیٖنۍ تہِ نہٕ۔ گوٚو یُس شخص یی حضرت زہراہس نِش یہِ کتھ وننہِ، أمِس شخصس چھِ گواہ انٕنۍ، أمِس شخصس چھِ دلیٖل انٕنۍ، امہِ موٗجوٗبن کہِ اسہِ چھُ یہِ باغ فدک رٹُن۔ نہ کہِ تٔمِس شخصس ییٚمِس نِش یہِ گۄڈٕ پٮ۪ٹھے آسہِ، نہ کہِ تٔمِس شخصس ییٚمہِ سٕنٛدِس ملکیتس منٛز یہِ گۄڈٕ پٮ۪ٹھے آسہِ۔ یہِ چھُ بخشومُت حضرت زہرا سلام اللہ علیہس، امہِ موٗجوٗبن چھِ تۄہہِ انٕنۍ دلیٖل، تۄہہِ انٕنۍ گواہ، نہ کہِ حضرت زہرا سلام اللہ علیہس۔ یہِ گٔے اکھ کتھ۔ دوٚیِم کتھ چھِ وۄنۍ ییٚتنَس سوال، یتھ ونان چھُ، یہِ چھُ ایٹم۔ سُہ چھُ سوال یہِ کہِ اگر علی علیہ السلام خلیفہٕ بنیو، خلافت رٔٹٕن اتھس کیتھ، أمۍ کیازِ دیُت نہٕ حضرت زہرا سٕنٛدٮ۪ن وارثن أمۍ سُنٛد یہِ باغ فدک؟ بے شک یہِ سوال چھُ واریاہ زیادٕ مُہِم۔ امہِ سوالُک جواب دِمہٕ نہٕ بہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ سوال پرٛژھو أسۍ خود امیر المؤمنین علیہ السلام۔ یا علی علیہ السلام، تۄہہِ کیازِ دیُتوٕ نہٕ تٔمۍ سٕنٛدٮ۪ن وارثن سُہ حق، اگر تِہُنٛد سُہ حق اوس؟ امیر المؤمنین علیہ السلام چھُ واپس ارشاد فرماوان، دپان، واللہ، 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 بہٕ دِمہو تٔمِس سُہ حق، مگر یۄس سۄ حالات تَمہِ وِزٮ۪ن بنیمٕژ ٲس، یۄس سۄ حالات تَمہِ وِزٮ۪ن ٲس، اَکہِ طرفہٕ جنگ و جدال، اَکہِ طرفہٕ اسلامٕکۍ پنٕنۍ کارکُن یِم اسلامس یژھان ٲسۍ، یعنی پارٕ پارٕ کرُن، اَکہِ طرفہٕ عیٖسٲیی یِم یژھان ٲسۍ اسلامس پٮ۪ٹھ حملہٕ کرُن، اَکہِ طرفہٕ سُہ اکھ گروہ یِم یژھان ٲسۍ امیر المؤمنین کرِ اکھ کانٛہہ تِژھ کٲم یۄس أسۍ مُدعا ہٮ۪کو بنٲوِتھ، یۄس أسۍ مقصد ہٮ۪کو بنٲوِتھ تہٕ أمِس پٮ۪ٹھ ہٮ۪کو حملہٕ کٔرِتھ۔ تِم ٲسۍ پراران، امہِ موٗجوٗبن ہیوٚک نہٕ مےٚ یہِ کتھ ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ اگر مےٚ یہِ کتھ ونہِ ہا، واللہ، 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 تمام لُکھ یِم زن اتنسن میٲنۍ پیروکار ٲسۍ، تِم گژھان ختم۔ کیازِ؟ بہٕ تہِ اوسُس نفر پراران کہِ امیر المومنین کرِ یِژھ کانٛہہ کٲم، بہٕ تُلہٕ سُہ کتھ، تٔتھۍ پٮ۪ٹھ کرٕ بہٕ امیر المومنین علیہ السلامس خلاف معاشرٕ کھڑا۔ گوٚو امیر المومنین علیہ السلام چھُ خود فرماوان کہِ مےٚ کیازِ دیُت نہٕ فدک پننٮ۪ن وارثن؟ امہِ موٗجوٗبن دیُتُم نہٕ، کیازِ اسلامس گژھِ نہٕ واتُن زکھ کِہیٖنۍ تہِ۔ تہٕ حضرت امام صادق علیہ السلام تہِ اتھ متعلق روایت فرماوان کہِ امیر المومنین علیہ السلامن کٔر اتھ کتھِ منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز پیروی۔ کِتھ کٔنٮ۪تھ کٔرٕن پیروی؟ کہِ یُتھُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مکہ منٛز درٛاو تہٕ ہجرت کٔرٕن مدینہ کُنتھ، أمۍ سُنٛد یُس مکان اوس سُہ آو قبضہٕ کرنہٕ۔ یعنی کٲفرو، یِمو یہوٗدیو منافقو کوٚر تتھ قبضہٕ۔ ولی یُتھُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم واپس اتھ مکس فتح کران چھُ، امہِ پتن چھُنہٕ یہِ یِمن پنُن مکانہٕ واپس رٹان۔ اگرچہِ پیغمبرن فتح مکہ کوٚر، أمۍ کیازِ روٚٹ نہٕ پنُن مکان واپس؟ أمۍ کیازِ ہیوٚت نہٕ یِمن پنٕنۍ ملکیت واپس؟ أمۍ کیازِ ہیوٚت نہٕ یِمن پنُن وراثت واپس؟ امام صادق علیہ السلام ونان، امیر المؤمنینن کٔر پیغمبر سٕنٛز پیروی، یِتھ کٔنٮ۪تھ نہٕ تٔمۍ ہُتہِ پنُن مکانہٕ واپس روٚٹ کِہیٖنۍ تہِ نہٕ، یِتھے کٔنۍ چھُنہٕ امیر المؤمنین یتنسن یہِ باغ فدک پننٮ۪ن وٲرثن واپس دِوان کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔